بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر سِمپٕل ہاکھ تہٕ رازماہٕچ ریسِپی۔ ؤلِو کرو شروٗع۔ ویٖڈیو وٕچھزیو ٲخرس تام تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ۔ ییٚتٮ۪تھ نیوٗ مےٚ پریشر کُکر، یہِ لوگ مےٚ اِنڈکشنَس پٮ۪ٹھ تہٕ اَتھ منٛز ترٛوو مےٚ تیٖل۔ یہِ تیٖل کرو أسۍ گرم۔ یَپٲرۍ چھُ مےٚ پلیٹَس منٛز تھوٚومُت گنٛڈٕ اکھ نِکرٲیِتھ، بیٚیہِ چھِ مےٚ تھٲومٕتۍ زٕ نیٖلۍ مرژٕوانٛگن تہِ اَتھ سۭتۍ نِکرٲیِتھ۔ یہِ تیٖل گرم گٔژھِتھ ترٛاوو أسۍ یہِ أتھۍ تیٖلَس منٛز۔ یہِ کرو اَصٕل پٲٹھۍ فرٛاے۔ زیادٕ کرسپی تہٕ برٛاوُن بناوو نہٕ أسۍ یِم گنٛڈٕ کینٛہہ، یِم کرو أسۍ تھوڑا ہلکہٕ برٛاوُن گژھنَس تام فرٛاے۔ وۄنۍ چھِ مےٚ یَتھ کَولہِ منٛز نِمٕتۍ ژور ٹماٹر، یِم تھٲے مےٚ نِکرٲیِتھ صاف کٔرِتھ اَصٕل پٲٹھۍ۔ یِم ترٛاوو أسۍ یِمنٕے گنٛڈَن سۭتۍ، یِم پَکاووکھ، یِہُنٛد سموٗتھ پیسٹ کَرو أسۍ تیار۔ یِمَن ٹماٹرَن تھاوو أسۍ ڈَکنہٕ مِنٹَس کھنٛڈَس، تاکہِ یِم ٹماٹر چھِ، یِم گژھن نرم۔ ڈَکنہٕ تُلتھٕے ترٛاووس اوٚڑ چمچہٕ نوٗن تہِ اوٗرۍ، اَمہِ سۭتۍ نیرِ یِمَن ٹماٹرَن سورُے آب۔ تہٕ یِم ٹماٹر یُتھُے نرم گژھن، یِمَن دِمو أسۍ چونٛچہِ کہِ مدد سۭتۍ تھوڑا گس، کیٛازِکہِ اَسہِ چھُ یِہُنٛد پیسٹ ضوٚرَتھ۔ بیٚیہِ گژھِ یِمَن ٹماٹرَن زیادٕ کھۄتہٕ زیادٕ آب ایبزارب گژھُن۔ وۄنۍ چھُ مےٚ یَپٲرۍ ہاکھ تھوٚومُت ژٲرِتھ، یہِ چھُ تھوٚومُت مےٚ صاف کٔرِتھ، چھٔلِتھ چھٔکِتھ۔ یہِ اوس اَسہِ پننہِ وارِ منٛز نوٚو ہاکھ بیول ترٛوومُت تہٕ تَمہِ کُے چھُ یہِ نوٚو ہاکھ۔ یہِ ہاکھ ترٛاوو أسۍ یِمنٕے ٹماٹرَن سۭتۍ، یہِ کَرو أتھۍ سۭتۍ تیار، یہِ کَرو اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکس۔ یِم سٲری ٹماٹر گژھن اَتھ ہاکَس سۭتۍ مِکس گژھٕنۍ۔ یہِ ہاکھ مِکس کرنہٕ پَتَے چھِ مےٚ یِم رازما نِمژٕ ییٚتٮ۪تھ۔ یِم تہِ ترٛاوو أتھۍ ہاکَس منٛز تہٕ کَرو أتھۍ سۭتۍ کُک۔ یِتھ پٲٹھۍ اَسہِ یہِ ہاکھ رَلوو یِمَن ٹماٹرَن سۭتۍ، یِتھَے پٲٹھۍ رَلاوو أسۍ یِم رازما تہِ اَتھ ہاکَس تہٕ ٹماٹرَس سۭتۍ۔ یَتھ پویِنٛٹَس پٮ۪ٹھ کَرو أسۍ اَتھ بیٚیہِ اوٚڑ چمچہٕ نوٗن ایڈ تہٕ یہِ نوٗن رَلاوو یِمَن رازماہَن تہٕ ہاکَس سۭتۍ واریاہ اَصٕل پٲٹھۍ۔ وۄنۍ دِمو أسۍ اَتھ ڈَکنہٕ، یُس یِمَن رازماہَن تہٕ ہاکَس منٛز آب آسہِ، سُہ گژھِ سورُے رِلیٖز۔ اَمہِ آبٕچ واریاہ کَم مقدار گژھِ روزٕنۍ، تَمہِ ساتہٕ کَرو أسۍ اَتھ منٛز سٲری مصالہٕ ایڈ۔ اَتھ گوٚو میکسِمَم آب خۄشٕک، وۄنۍ ترٛاوو أسۍ ییٚتٮ۪تھ اَتھ اوٚڑ چمچہٕ لیٚدٕر، ڈۄڈ چمچہٕ کٲشِرۍ مرژٕوانٛگن گَرِکۍ، 2 چمچہٕ پیٖسِتھ بٲدیان، بیٚیہِ چھِ مےٚ ییٚتٮ۪تھ سَتھ ٲٹھ رۄہن پھٔلۍ نِمٕتۍ، یِم تہِ ترٛاوو أسۍ زٕ کھانٛٹ کٔرِتھ أتھۍ منٛز۔ تہٕ یِم مصالہٕ کَرو اَصٕل پٲٹھۍ اَتھ سبزی سۭتۍ مِکس۔ اگر تُہۍ بیٚیہِ تہِ کانٛہہ مصالہٕ چھِو یَتھ منٛز یَژھان یَتھ پویِنٛٹَس پٮ۪ٹھ ایڈ کَرُن، تُہۍ ہیٚکِو کٔرِتھ ییٚتھی ایڈ۔ مصالہٕ گٔے واریاہ اَصٕل پٲٹھۍ اَتھ سبزی سۭتۍ کُک تہِ تہٕ مِکس تہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ یَتھ پویِنٛٹَس پٮ۪ٹھ آب۔ آبٕچ تہٕ سبزی ہٕنٛز لیول کَرو أسۍ برابر۔ آب ترٛاونہٕ پَتہٕ دِمو أسۍ اَتھ تھوڑا کھَلَن، بیٚیہِ کَروس نوٗن تہِ برابر ییٚتھی پویِنٛٹَس پٮ۪ٹھ۔ یہِ نوٗن تہِ کَرو اَتھ اَصٕل پٲٹھۍ مِکس۔ پریشر کُکرُک ڈَکنہٕ کَرو بنٛد۔ یہِ پَکاوو تقریٖباً شٮ۪ن وِسلَن تام۔ شےٚ وِسلہٕ لَگنہٕ پَتہٕ مٕژراوو أسۍ اَتھ ڈَکنہٕ تہٕ کَرو یہِ سبزی چیک۔ مےٚ کوٚر یہِ یَتھ پویِنٛٹَس پٮ۪ٹھ چیک، اَتھ چھُ بالکل اَصٕل پاک لوٚگمُت۔ یَتھ پویِنٛٹَس پٮ۪ٹھ باسیو مےٚ اَتھ چھُ تھوڑا رَس زیادٕ پَہَم۔ یہِ تھوٚو مےٚ 15 مِنٹَن اِنڈَکشَنسٕے پٮ۪ٹھ، اَتھ اِنڈَکشَنَس تھوٚو مےٚ فُل۔ وۄنۍ چھِ یہِ ہاکٕچ ریسِپی بالکل سٔرو کَرنہٕ خٲطرٕ ریڈی۔ ٲخرَس پٮ۪ٹھ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد آو، لایِک، شِیر، سبسکرایب کٔرۍزیو ضروٗر۔ اللہ حافظ۔